گوٚژھُکھ وٕچھُن چون سُہ جنت گار بٕڈِبب۔ وَتہِ اوس پَکان، تٔمۍ سٕنٛز حرکت کیٛاہ، وَتہِ پَکہِ پٔتۍ کِنۍ ٲس کرٛٮ۪کھ گژھان۔ ہے یَپٲرۍ حظ، یہِ حرکت جورٕ حظ پیٚیہِ پَتہٕ، یِم تُل تُل تھوٚد۔ سیوٚد نفر، اَتھَس گوٚو تٔمِس وَنَے۔ محفِلی نفر اوس تیُتھ، اَتھ قٕصَس پٮ۪ٹھ پیوٚو مےٚ تٔمۍ سُنٛد واقعہ اَکھ وَنُن یاد۔ اَکہِ دۄہ سیٚدیو یِتھَے کٔنۍ محفِل منٛز، اَتہِ چھِ واریاہ لُکھ کیٛاہ تام مےٚ عادتَن مُتعلِق وَنان۔ اَتہِ گوٚو نفرا اَکھ، دوٚپُن، ہے، بَڑٕ مُشکِل چھُ آسان کٲنٛسہِ کانٛہہ عادت مٔشراوُن۔ چون جنت گار بٕڈِبب گوٚو یورٕ ؤتھِتھ، دوٚپنَس، نہ حظ، مُشکِل نہ حظ چھُ، اَمہِ خٲطرٕ گژھن کٲڑۍ آسٕنۍ۔ اگر تۄہہِ آیڈیا اوس، تٔمِس ٲسۍ آیڈیا تپالہِ مزر کینٛہہ۔ دوٚپنَس، اگر اَسہِ آیڈیا یی، وۄنۍ کیٛازِ ہیٚکہِ نہٕ مٔشرٲوِتھ؟ نفرَن دوٚپُس، تَلہٕ حظ مِثال اَتہِ۔ یورٕ مِثٲلی نفر سُہ پان۔ چون بٕڈِبب ووٚتھُس یورٕ کَمہِ تہِ اَنہِ آیہِ۔ دوٗر أنٛدۍ جواب، تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ۔ تٔمِس ٲسۍ کُنہِ جایہِ سیکنڈ دٮ۪ماغ منٛز لالی پاپ، یہِ ٹیوٗپ لالی پاپ۔ چون بٕڈِبب ووٚتھُس یورٕ کَمہِ تہِ اَنہِ آیہِ۔ دوٚپنَس، جناب، میانہِ خاندارنہِ اوس عادت، سۄ ٲس صُبح پٮ۪ٹھ شام تام آسان نَم ژاپان، صرف نَم ژاپان۔ پتہٕ کوٚرمَس علاج، عادتٕے مٔشرو۔ حٲران پریشان سٲری، یہِ عادت کِتھ کٔنۍ مٔشرٲو أمۍ؟ نفرن أکۍ ووٚنُس، کِتھ کٔنۍ مٔشرووُتھ عادت؟ چون بٕڈِبب ووٚتھُس یورٕ کَمہِ تہِ اَنہِ آیہِ۔ دوٚپنَس، مےٚ حظ تھٲے تٔمِس دَنٛدٕ ؤٹی کٔڑِتھ۔